نبينا محمد وعلى آله وأصحابه أجمعين، أما بعد، قال الله تعالى بعد: أعوذ بالله من الشيطان الرجيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا، رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بزاتي وتري امتحانا معزما مسا خدايا بكوت كم زور سبان زانا معزما مسا خدايا بزاتي وتري امتحانا. فلا فنا کرم میں زندگانی کرم نزاتی میان مغنی گنا صرف کریت مین پانن سپان زمان میاز مام سا خدایا بزات وتری تمام قسمك حمد و ثناء چاہے تم شعوری استن یا غیر شعوری استن عمد استن یا غیر عمد استن بزبان حال استن یا بزبان مقال استن اضطراری استن یا اختیاری استن تمن هم سزاوار چو سخالی کے کائنات یسند تدبیر سچو تماما امورا ہند انتظار درود و سلام سن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم
یم اللہ تعالیٰ ہن مبعوث فرمائے انسانیت اسکن یمن پہ ایمان واجب یمن پہ درود و سلام سوزن عظیم عبادت اللہ تعالیٰ واتن ان بالخصوص یہ مجلس ان طرف بالعموم تمام مسلمانن ہن طرف درود و سلام برذات اقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم اللہم صل وسلم علی نبینا محمد وعلی آلہ واصحابہ وسلم تسلیما کثیرا کثیرا اللہ تعالی سن رحمت اسن صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین اللہ تعالی سن رحمت اسن تابعین عظامن اتباع تابعین بزرگان دین تا اولیاء کاملین رحمهم اللہ علیہم اجمعین اللہ تعالی دین یہ جماعت اس پہ پنس رحمت اس من جائے پنس مغفرت اس من جائے پنس فضل اس من جائے آمین یا رب العالمین ماہ رمضان چھ ماہ قرآن یہ چھ سرت یت رتس اندر اللہ تعالی ہن قرآن کر نازل با محمد رسول اللہ صلی اللہ علیہ وسلم شهر رمضان الذي انزل فيه القران هدى للناس وبينات من الهدى والفرقان يا بيجا رب فرماون انا انزلناه في ليله القدر وما دراك ما ليله القدر ليله القدر خير من الف شهر اشكر القران رمضان صدر نزل ليله القدر چر صدر نزل تو کیا معلوم لیلت القدر رات کیا ہے یہ چھ ساس ہو رہا تو خود بہتر بلکہ اگر اس منو یہ گسن زیادہ تی ونن کیا لیلت القدر رات چھ لچھو رہا تو خود بہتر تکیہ از عرب سندر اس ساس اون کسرتی تیداد خطر استعمال رب فرماون تو کیا معلوم چھ لیلت القدر کیا ہے یہ چھ ساس ہو رہا تو خود بہتر الغرض یہ چھ سوریت یتمز اللہ تعالیٰ نے قرآن کو نازل تو ایک مناسبت زون میں غنیمت آز کرو اس قرآن مجید کی اٹھ میں پارو مختصر قرآن سے پیش کس میں پارو اٹھ میں انشاء یا تو یہ اور کسی قرآن مجید کھولو اٹھ میں پارو چھ یس بڑھنی شاید چھ اللہ تعالیٰ فرماؤن وَكَذَلِكَ جِعَلْنَا لِكُلِّ نَبِيٍ عَدُوًا شَيَاطِينَ الْإِنسِ وَالْجِنِّ رب چھو ات آیت قسمن شیاطین انسو تذکر ورکا تن پت چھو اللہ تعالیٰ شیاطین جنن ہوں تذکر کا اللہ تعالیٰ شکوڑت شیاطین انسن ہوں تذکر کا علماء مفسرین چھ فرماؤن اصل چھ فساد پھیلاؤن اس من شیاطین انس شیاطین جنوں خود زیادہ خطرناک یوت فساد یوت فتن شیاطین انس لیکن پھیلوئے شاید لیکن شیاطین جن تھی تو فساد فتن پھیلوئے اوہ پزیس ایتھن شیاطین انس بڑا خبردار ماہ رمضان چھ سوریت فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم یتھ من شیطان ایون بند کرن یتھ من شیطان ایون قید کرن اگر شیطان چھ قید سپدن مگر انسانو اندر یم شیاطین چھ تم چھ یلہ آسان انسانو اندر یم شیاطین چھ تم چھ یتھ رتس منز تہ فتنہ تلن فساد تلن جھگڑ کرن تضاد بناون فساد بناون اکس اکھ نش دور راون گو شیاطین انسن ہند فتن چھ شیاطین جنن پہ مقدم کرنا رب چھ گوڈنی اس آیت اس میں یہ یژھن بیان اس پزی اللہ تعالیٰ دعا کرن اللہ تعالیٰ تھیر اس فتن و فساد نش دور قرآن مجید چھ اس بار بار تلقین کرن کم چیز اتحاد قرآن چھ دپن تہ چھو امت امت بنت روزی اتحاد کیو پانوئی فساد مکیو واعتصموا بحبل اللہ جميعا ولا تفرقوا رب سنز راز رکیو مضبوطی سان تفرق بازی مکیو وندن مزمگ سو تقسی جماعتن مزمگ سو تقسی تنظیمن مزمگ سو تقسی قبیلن مزمگ سو تقسی
وَعْتَسِمُوا بِحَبْرِ اللّٰهِ جَمِيعًا Kim siz razı rekiyor? Allah Teala siz. Rabbi siz razı rekiyor. Razı açtığı sari bir ışık. Razı kız tarafı şahsı. Kızsız tarafı asa. Şu tek gitme bazı. Şimdi bu da mekruta takavur. Şu yemin mahirimden o pansırayım program. Yemin mahirimden o şu pansırayım program. Bu kadar takavur da şikar asın. Ne meşe basın tabi şu tek gitme. Bedeli sabut diyor inşallah. Tam da yetiş demezsiniz. Tabi şu Rabbisiniz kız garasınız. Tabi tabi yakin. Allah Teala sizin rahmet, Rabbisiniz sakinet çıtayıp hırdırız eklesin. İnşallah. Pirişte şu rikar karın, tırmışın davet çıkar. Ve inşallah yi meclis yi iktitam sabdi, Allah Teala keresi mağfiret inşallah. Tabi şu vezi meclis meclis. Razikal sayar şahsı, zı. Rabbisi de ben mir razı rekli mezbuti ise. Yeli razı işe sayar ağzı. Rabbisi de razı işe sayar. Rabbisin de razı hun ah taraf go Kur'an. Ami Rabbisin de razı hun de ah taraf go Parman Cenab-ı Muhammedur Resulullah Go Rabbçu vanan Kur'an te hadis retu mezbuti san Ve la tafarraku be mükürü tafarru Van çiğit kiyen Yem pan nispana şuna roşan khaya intellectual Halanki tim için zahir te pritin azı Tim için futur azı تم وانن تو ہے یہ کیا وانن قران والا تفرقو تفرق بازی میں کرو اختلاف مت کرو اختلاف چ رحمت چلا زڑی وانن اختلاف چ رحمت اختلاف ہے کیا رحمت ہے اسے یہ شو جملہ ہی گلا کونے صورت اس میں ہے کہ امت خاطر اختلاف رحمت نمبر نمبر سے شتے وانن اس کیا ہے کہ اختلاف بس صحابن دی کو اختلاف تم شتا بم اس کیا ہے کہ اختلاف بس صحابن درمیان کو اختلاف تمن گژھو ونی صحابن ہندس اختلاف است سنس اختلاف چ زمین تا اسمان فرق مثال صحابن ہند اختلاف اوس رب سنگس بنیاد اس پٹا اس سون اختلاف چ اوہی کی بنیاد اس پٹا اس دماس اختلاف کرن اللہ تعالی سنگ رضا ہبا اشی اختلاف کرن ذاتی مفاد ہبا تینس اختلاف پر سنس اختلاف چ فرق صحابن ہند اختلاف اس علم کس بنیاد اس پر اس سون اختلاف چھ علم کس بنیاد اس پر اس یہ چھ جہل کس بنیاد اس پر اس صحابن ہند اختلاف اس بلا قصد اس سون اختلاف چھ قصد اس صحابن ہند اختلاف اس اسن ان موجود کہ حق کو واضح رکھ سون اختلاف چھ ان موجود اسن کہ بہو سے شروع کر نمایا اچھا اسمان تے زمین پر رب دفن تو بیزو اختلاف ہوش تفرق ہوش لڑائی نش جگر نش تنازع نش فتن نش فساد نش تو رتزو اللہ تعالی سن راز مضبوط ہے سن انسا کوسندس بہقاوس مزیو انسا کوسندس انسا کوسندس بہقاونس مزیو تو بکیرو یہ میں امت ہوشیا تو یوزو ہوشیا شیاطین انسان نش کیا زیم چھو پیتن اسم شیاطین جرن تلو ایشی گوان نش آیت ایم پا چھو رب فرماو فَقُلُوا مِمَّا زُكِ رَسْمُ اللَّهِ عَلَيْهِ اِن كُنْتُمْ بِآیَاتِهِ مُؤْمِنِينَ رب دپن اگر تو مومن چھو یہ زبیہ ایسو کرن زبیہ ایسو کرن کم سننا آوے رب سننا آوے یہ زبہ ایسو کرن زبہ ایسو کرن اللہ تعالیٰ سن امی آیت تلطل فکر شراب پچ یا شراب شن کن چیز اس حلال تا حرام بناوان تیر کچھ چیز چھو حلال تا حرام بناوان اچھو بناوان اللہ تعالیٰ سن ناو حلال یا اگر اللہ تعالیٰ سن ناو ہے ناو زبہ کرنے اس یہ بری حلال اگر اللہ تعالیٰ اس علاو بدل کسیوں ناو آب ہیں زباہ کرنے بیس اگر چیز بظاہر حلال آس مگر رب سوروی آگ بے کسیوں ناو ہیں حلال اسے بنی چھلی کسی چیز کو حلال یا حرام نہیں بناتی اگر چیز اس چھو حلال یا حرام بناو کم سن ناو رب سن مطبر وہ یہ شعات آیت اسمی اللہ تعالیٰ بیان ایم پت چھو رب
قرآنِ مجیدِ ترٛےٚ اَہم صِفت بیان کران. کٔژ صِفت؟ قرآنِ مجیدِ ترٛےٚ صِفت أکسٕے آیتَس منٛز بیان کران. وَتَمَتْ كَلِمَةُ رَبِّكَ صِدْقًا وَعَدْلًا لَا مُبَدِّلَ لِكَلِمَاتِهِ وَهُوَ السَّمِيعُ الْعَلِيمُ. اَتھ آیتَس منٛز چھُ اللہ تعالیٰ قرآنِ مجیدِ ترٛےٚ صِفت بیان کران. قرآنُک گۄڈنیُک صِفت صِدق. صِدقُک مانا گوٚو یہِ کینٛژھا قرآنِ مجیٖدَس منٛز رب العالمیٖنَن کوٚر بیان تہِ سورُے چھُ پوٚز کِنہٕ تَتھ منٛز چھُ شک کینٛہہ؟ تہِ چھُنہٕ حظ سورُے پوٚز؟ یہِ کینٛژھا قرآنِ مجیٖدَس منٛز رب العالمیٖنَن کوٚر بیان تہِ سورُے چھُ برحق تہِ سورُے چھُ پوٚز. یہِ چھُ قرآنِ مجیٖدُک گۄڈنیُک صِفت یِوان بیان کَرنہٕ. قرآنُک دوٚیِم صِفت عدل. عدلُک مانا یُس حُکُم قرآنِ مجیٖدَس منٛز رب العالمیٖنَن دیُت سُہ حُکُم چھُ مبنی بر عدل، مبنی بر انصاف. ژوٗرَس ژٔٹِو ژوٗرَس ژٔٹِو، یہِ چھا ظُلُم؟ یہِ چھا ظُلُم؟ تۄہہِ چھُو شک مےٚ باسان پہاڑِ کِنۍ، یہِ چھا ظُلُم؟ ژوٗرَس اَتھٕ ژَٹُن چھُ اِنصاف، یہِ چھُ عدل. اگر ژوٗرَس اِسلام اَتھٕ ژَٹنُک حُکُم دِی ہے نہٕ، نہ اوس سُہ مال محفوٗظ، نہ اوس سُہ جان محفوٗظ. اِسلامن چھُ تُہنٛدِس مالَس تہٕ تُہنٛدِس جانَس تحفظ دیُتمُت. اِسلامن ووٚن ژوٗر کَرِ کانٛہہ أمِس ژٔٹِو اَتھٕ، یہِ چھُ تُہنٛدِس مالَس تحفظ، تُہنٛدِس جانَس تحفظ. یُس تہِ حُکُم قۄرانِ مجیٖدَس منٛز رۄبَن دیُت، شرٲبِس دِیِو کوڑ، یہِ چھُ مبنی برادر. زانی کٔرِ ہُنٛد رَجِم، یہِ چھُ مبنی برادر فٲصلہٕ، مبنی برادر حُکُم. قرآنِ مجیٖدُک دوٚیِم صِفت یُس رب العالمیٖنَن اَتھ منٛز حُکُم کوٚر بیان، تِم تمام احکام، تِم تمام حُکُم چھِ مبنی بر عدل، مبنی بر انصاف. ترٛیٚیِم قرآنِ مجیٖدُک صِفت لا مُبَدِّلَ لِكَلِمَاتِهِ. قرآنِ مجیٖدَس اَندَر ہٮ۪کو نہٕ کانٛہہ تہِ نۄقُس کٔڑِتھ، نہ ہٮ۪کون قرآنِ مجیٖد زورو زَبردستی سۭتۍ بدلٲوِتھ. ہٮ۪کو نہ بدلٲیِتھ قرآن؟ یہِ یِتھ پٲٹھۍ نٲزِل گوٚو یہِ چھُ مِلوان تِتھٕے پٲٹھۍ اَسہِ نِش، اَتھ منٛز ہٮ۪کو نہٕ کٕہٕنۍ چیٖز دٲخل کٔرِتھ. کیٛازِ رۄب فرماوُن لا مُبَدِّلَ لِكَلِمَاتِهِ. قرآنِ مجیٖدُک اَکھ حرُف، اَکھ کٔلمہٕ ہیٚکِو نہٕ تُہۍ بدلٲیِتھ. قرآنِ مجیٖد کٮ۪ن حروٗفَن اَندَر یی نہٕ تبدیٖلی. مغربی دُنیاہَن کَرے واریاہ کوٗشِش قرآن بدلاوو، کامیاب گٔیا؟ کِہیٖنۍ گٔے نہٕ کامیاب. تِمو کَرے واریاہ کوٗشِش قرآنِ مجیٖدَس منٛز کَڑو نۄقُس، فالٹ کَڑو، کامیاب گٔیا؟ لا مُبَدِّلَ لِكَلِمَاتِهِ. قرآن ہٮ۪کو نہٕ بدلٲیِتھ، یہِ چھُ قرآنُک ترٛیٚیِم صِفت اللہ تعالیٰ کَرَن اَتھ آیتَس منٛز بیان. عربہٕ کِنۍ لوٗکھ ٲسۍ تِم ٲسۍ بَڑٕ ذہیٖن، فٔدیٖن ٲسۍ تِم، تِم ٲسۍ بَڑٕ ادیٖب شٲعر ٲسۍ تِم، تِم ٲسۍ اَدبَس منٛز مہارت تھاوان، تِم ٲسۍ اَدبَس منٛز کَمالہِ عروٗج تھاوان. تِم تہِ آیہِ کٲشِر قرآنِ مجیٖدَس مُقابل کانٛہہ چیٖز پیش کَرنَس، تِم آیہِ کٲشِر. تَتہِ ووت اَکہِ بوٚر بوٚڑ بارٕ ادیٖب اکھ، أمۍ کوٚر لُکَن منٛز دعوت، دوٚپنَکھ ہے اَن قریٖب لٮ۪کھ بہٕ قرآنِ مجیٖدَس ہُہ اکھ سوٗر، یُس لُکَن یہِ برٛم چھُ، یہِ برٛم پھٕٹراو بہٕ یِہُنٛد، بہٕ ہسا لٮ۪کھ قرآنِ مجیٖدَس ہُہ اکھ سوٗر. أمِس دِتُکھ وقت، دوٚپُن ژےٚ ییٖژاہ ضروٗرت لَگی ژٕ لٮ۪کھ مۄختصر، ییٖژاہ ضروٗرت پیٚیہِ أسۍ دِمو أمۍ. ییٚلہِ أمۍ وقت پَنُن نیوٗ، اَکہِ دۄہ ووٚن أمۍ لُکَن، دوٚپُکھ ہے گٔژھِو جمع، مےٚ ہسا لیوٚکھ اکھ سوٗرٕ قرآنِ مجیٖدَس مُقابل، کوٚر مےٚ اکھ سوٗرٕ تَیار. گٔے لُکھ جمع، دوٚپمَس تَل سا اَسہِ بوزناو، دوٚپُن بوٗزِو مےٚ کیٛاہ لیوٚکھ. مےٚ لیوٚکھ اِنا اعطیناک الکوثر. لُکو دوٚپُس ہے یہِ نہ چھُنہٕ چون کَلام، یہِ چھُ قرآن، یہِ چھُنہٕ چون کَلام. دوٚپمَکھ ہے صبر تھٲیِو، مےٚ دِیِو برونٛہہ کُن پَرنہٕ. یِمو دوٚپُس یہِ تہِ چھُ قرآن، یہِ چھُنہٕ چون کَلام. دوٚپمَکھ اَمہِ پَتہٕ یِمو وَنہٕ تی چھُ میون کَلام. ما ہذا کلام البشر. ہے مےٚ کٔر واریاہ کوٗشِش، بہٕ لٮ۪کھٕ قرآنَس مُقابل کانٛہہ سوٗر، کانٛہہ آیت، مگر بہٕ ووتُس یَتھ نٔتیٖجَس پٮ۪ٹھ ما ہذا کلام البشر. یہِ چھُنہٕ اِنسان سُنٛد کلام، قرآن کٔمۍ سُنٛد کلام؟
كم سندس؟ قرآن شو رب سند كلام؟ مش مخلوق؟ قرآن شو مخلوق؟ قرآن شو مخلوق؟ يشو رب سند كلام؟ يشو الله تعالى سند كلام؟ غير مخلوق. قرآن شو رب سند كلام؟ غير مخلوق. ما هذا كلام البشر؟ هم ياسكر وارد كوشش بلا قرآن مجيد اس مقابل اقصور مگر لوکو بگوس ناکام یت نتیجس پیٹ ووتس یہ چھ انسان سن کلام کس صفت قرآن مجید تر صفت گوڈنک یہ کیا سا قرآن اس مزا بیان کرن تہ سوری چھ پوس دویم یم احکام قرآن مجید بیان کر تم احکام چھ مبنی بر عدل مبنی بر انصاف تریم قرآن مجید ہکون نہ تبدیل کرت یم چھ اک آیت اس مز رب قرآن ترے صفت کرن بیان ام پتہ تہ برونہ کن پڑھو یہ اٹھم پار اللہ تعالیٰ فرماو اک بہترین کات رب چھ میزان دون میزان اللہ تعالیٰ فرماو وَإِن تُطِعْ أَكْثَرَ مِنْ مَنْ فِي الْأَرْضِ يُدِلُّكَ عَن سَبِيلِ اللَّهِ سبحان اللہ مش رب کیا شوال ہے رب ونن حقک میار چھن کثرت تعداد حقک میار چھن کثرت تعداد کیا حقک میار چھ دلیل حقک میار چھ اشناس پریشان گسن ہے فلان صاحب بس چھ ساسب دلوخ تل چھ دلیل تل نوز ہو اکثری کچھ نہ تل کہ ترمز پھر ہے تل کیا اسا امپرین کرن کرن فلان جانو اس مولوی صاحب تاتے اس لکن ہون جمع کبھی تل چھ دیت لوگ تمن چھا دلیمی کی بائی ضروری چھو تل کیا ہے کہ ہدایت اس پھر کسرت چھو نہ حقوق مایا روپ وانا چھو اس پھر بوانا روپ وانا کسرت چھو نہ حقوق مایا بستی مزے کے گہے اکوئی نہ کرتے حق اس پھر علاق قسمت ہے کہ انسان اکوئی نہ پڑھا قسمت بیان کر جناب محمد رسول اللہ تمو فرمو جنت اس یم لوک یم انسان جنت اس میں داخل گسے تو ہم تعداد آسے اکتو وصف یعنی ٹوٹل جنتی آسے کیا کیا اکتو وصف فرمو مین اس امت شویزاز یم امت کیا آسے شیر سب اکتو وصف مزا آسے شیر سب نبی علیہ الصلوۃ والسلام سے امت باقی آسن دیگر انبیاء کرام علیہ الصلوۃ والسلام ان کی امت شیعہ صفا سے میں امت پر فرمو کہ ہم بعد عمر آسن قیامت کی دو ان تم کھڑا گس رب العالمین سے جس دربار اس میں تمن پڑا سے ساس بجو نو کون متیمان مگر کہ ہم پیغمبر آسن تم تیمن پر حد بجو نو کو آسیمان کیا پیغمبر آسن تم تیل تم کھانا گیسن گینے چنیا فردو آسن تمن پر ایمان امت کیا پیغمبر آسن تم تیل تم کھڑا گیسن یل تم ایشن کس میدان اس پس کھڑا گیسن پیغمبر گیسن تنہا امت کھڑا ایمان آس تو امت پیغمبر اس پر اگر کثرت تعداد آسیا حقوق میار تیل ونا ونا نعوذ باللہ پیغمبر شو اس پر نعوذ باللہ نا آتس پر کثرت تعداد چھ حقوق معیار نہ گس انسان کثرت وشت تعجبس مز زہن گس نہ کثرت وشت انسان تعجب اظہار کر ہے لوگ کیا زمن سے نہ ضروری چھ نیتن کثرت آسی تم کے حاصل حقس پر اللہ تعالی چھ اس یہی میزان دیو رب دپن و ان تطیع اکثر من فی الارض یدلوک عن سبیل اللہ ان پتہ اللہ تعالی فرماو پریت کانہ چیز چھو اکس مقصد اس تحت ول پیدا کرنا اگر یہ چیز بنن مقصد بہت گئے اس کو اٹھا کے پھینک دیا جاتا ہے مثال تو اس یور باغ ہوئے چونٹ کل چھاز یور بالکل شاہ بادن کل شاہ کانہ کلا اس میوہ آسے دیوان بالکل آسے دیوان غیر شاہ سے آنے سنو بالکل یہ ایگزامپل یہ مثال ڈونی کلی کم فصل دن ڈون دی اگر ام ڈونی کلی فصل دن بند کر اس کیا کر کیا ڈون کلی کور پن مقصد فوت ون چھ امی ضرورت گرن من چھ چاروے آسن کیا زمیندار چھ کل سرمایہ آسن یہ چاروے اچھے گاو آسن گرے
گاو تھونک مقصد کیا امس کرن گری خدمت یہ گاو تھونک مقصد چھ گاو دی مقصد امس پرپز امس گائے اگر گائے مقصد ہی کور کھول ام کو دودھ دن بند صبح کسائیس فون اتا زینت یہ نیتا یہ ضرورت ہوئی گو یعنی کہ چیز پن مقصد چھوت کر اس کو اٹھا کے پہن دیا جاتا ہے یہ معمول انسان سو ربنا وما خلقت الجن والانس الا ليعبدون مے کر جن تو انسان پود کم باپت پن عبادت گو سانی زندگی ہند مقصد چھ رب کرن بیان مین بندگی رب سنز بندگی اگر اس زندگی ہند یہ مقصد فوت گول اس کر رب سنز بندگی ربن کر امی مقصد خطر پود اس کرو تم سنز بندگی اگر اس مقصد ہی پور کر اس کرے نہ رب سنز بندگی ہمیں اٹھا کے پھین دیا جائے یہ ہے سانی حالت میں کزنی اس پس اس کر مقصد فوت ہم نے اللہ کی بندگی چھوڑی اس یہ مقصد خاطر یہ پرپز خاطر سوزنا آئی سو مقصد گول پور اشوائے آبس ہمیں اٹھا کے پھینک دیا گیا اش یہود تے لاتمنڈ کرن اش نصارا تے لاتمنڈ کرن اش وپر تے لاتمنڈ کرن اش پھلوئن تے لاتمنڈ کرن یہ جس اتنا تاکہ سو چھو مسلمان سے اتنا زیادہ تھی مگر اش بجائے اس کے کہ اس کرہو اصلاح پانس اش بلیم کرن کس کن جائے تھی جس تن مسلم دنیا سمجھ کے اشتبہ یہ اسرائیل چاہ کھوڑ اسرائیل از بھائی یہ گئے امریکل چاہ پانس کرو نے اصلاح تو یہ مقصد خطر ہے ربن پود کے اس میں سو مقصد ہی فوت کر مت سو اصلاح کرن خطر سے اس پانس تیار اش بلیم کرن اکس تبیس ہے اتمس گئے دشمن سن چاہ تب سوچ سمہ شکالت کن جائے ژے مہ پنس پانس اس مجھے ضرورت کیا رب فرماؤن قرآن ان اللہ لا یغیر ما بقوم حتى یغیر ما بانفسهم رب چھ توتام کن قوم حالت بدلاون یوتام اس قوم پن حالت گڑ پانے اس کیا نہ حالت بدل اگر 50 وری تہ گزرن نہ یوتام نے اس پن حالت پانے بدلو یم حالات چھ بدلن وے یم تہ گمان اسو یم حالت بدلے سوال چھ پد سب اگر 550 مسلمان ممالک کو بجائے 250 مسلمان ممالک آسے تیل تہ کے نیم حالات تو تام بدلت کی یو تام مسلمان پنی حالات گھر پان اپ اس کو دو بنن مسلمان دوخ دہی کیوں چا بددیانتی کیوں چا زیادتی کیوں چا ظلم کیوں چا رشوت کیوں چا بے ایمانی کیوں چا دوخ مزی کیوں چا اس نے پنی حالات ہی سدھار سن حالات کتے بنن بہتر سن حالات کتے سدھارے آج چھ تم کرائم یون برہ کن انسان چھ پریشان گسن ربا بکت چھس بسن شہرس من سن یو دو بار میں مول مر یہ چھ عالمی آسانی خود شوئر شب بچی سے گئے اتر کشیر مزاد تھی شوئر شب بچی سے چھاوئی وار مولیس سخی کنر سے بچی کنن حوال وار چھسا شوئر شب بچی سے گئے زاد تھی ماجن سے زاد تھی بائن سے زاد تھی بینن سے زاد تھی گھر واجنن سے زیادتی ورہ سوسائیڈیکل کیس آئی اوز رہا اڑیو کوئیو کیو زہر اڑیو زول پان اڑیو سن قدل پر پان بون سن آبس مز اس کتن چی برویین مز پات اشید اپن حالات کیا دیشن سانی حالت چی بلکل تنی شخص سن پونٹ یوز جذباتن مز اوس ایم پو آکوے پھر پتھر ایم پتھو نیس ہڑیوے نیس پر تلوار دو نیس پارک کے لیے نت کرت بہ قتل تمس تیل زوس پہ بنت آو تم دسا پڑھنا کلم دس ہے افسوس آج چھ مے کلم پانس یاد دوبارہ بہ یاد کر تمہ سات پڑھنا حالت گئی سان زندگی ہند مقصد چوس کرو کم سنز عبادت رب سنز کور زندگی ہند مقصد فوت ماہ رمضانس من مسجد آسان سانے برت آج چھ مسجد اسنس ور مگر یہ رونق گسا 24 گھنٹہ روزن 24 پہران روزن مومن سن مثال کر خضر کلیچ مثال بیان جناب محمد رسول اللہ پر مومن سن مثال چھ زنتی خضر کل مومن سن مثال زنتی انس کیا لے خضر کلی سے تشبیہ انس کیا لے بیلے سے تشبیہ
أمس كذا يعني برس تصير تشبيه دين مؤمن زنتي برس مؤمن زنتي فير بيش فير أصلا مزبو برس شو أصلا وارا بورد بيش سايز أصلا مزبو لامبا شورا أمس كذا يعني خزر بوليس مثال دين خزر بوليس واحد سكول يوس سوهم بحرن شو سار سبز شادا مؤمن شو برس حالات أصلا سار سبز شادا أمشن آز أخ حالات أصلا كيد بعها عايزس مؤمن شو حرود إيوه مؤمن شن حال دیو یہ چھ سو وہ بہر روزن سر سبز تو شاد آز کیا سپر چھ عبادت تلاوت ذکر ہو شب یادری ہو مگر ماہ رمضان یام اختتام کو شوالو چلو کو تول مول صاحب رکھ کیا صاحب نے شوالو نے مسجد چھ میں آوا وہ نی میں بر یور بریس یہ ہش سایا مومنس آئی خضر پوری سے مثال خضر کل چھ روزن وری کس وری سر سبز تو شاد مومن تے کس روزن وری کس وری سر سبز تو شاد یس اس آز یس اس آز شوق چھنا عبادت یہ شوق گسا مکلون وری یس یہ شوق گسا مکلون تلاوت کے شوق یہ باقی روزن ذکر ہو دی شوق یہ گس باقی روزن بے شک خضر کل اس بے کے فائدہ خضر کل پر کا چیز سو فائدہ نہ یہ پر کس مومن تے روزن فائدہ مند یہ گس پانس تے فائدہ واتراون پانس گس بیس تے فائدہ خضر کل سے خضر نیر یم تے فائدہ مند خضر آنچ نیر تین یون پیس نے کم تے فائدہ مند تم سے واتن جانور فائدہ خضر کل سبز پان وسن تم سے جانور گسن سی گو پرت رہا جو خضر کل فائدہ مند یہ تے پر کس مومن تے پرت رہا کیا اس آج چھ ماہ رمضان اس مسجدن اندر رونق آس مگر ماہ رمضان یام اختتام چھ گسن پتہ اس مسجد یوان پتہ کس کرن گوار باس مسجد پتہ کس فجر پڑھن ظہر پڑھن عصر مغرب عشاء پڑھن عشاء ماہ رمضان اس مزے ہوت نماز پڑھس ماہ رمضان اس مزے ہوت نماز پڑھس اس کے نیم سمجھ اس آیا ون ادخلو فی السلم یہ دین اس مزے چھ پورا پورا یہ کون کی دی اڑ لو کی وڑو دار دبر کات کس چھ ضروری دین چھ داڑ مس سرو کی مصیبت یت کو مس وڑو کالس پہ ٹوٹ یہ ضروری وڑو گو ہے یادر دبن چھ ضروری ہن تیل کیا چھ ضروری بعض مفسر چھ لکھن ادخلو فی السلم کاف امیک مانا گو مسواک چھ دین اس مزا چھ کیا ہے چھ مسواک چھ دین اس مزا چھ یعنی اگر کہاں دکی بمان سوری دین مگر دین اس مز مانن مسواک یہ ایتے پٹنیا برکات امیز دپو چا مورت پور دین چھ دین مسواک چھ دین اس مز داخل گسن اچھن باقی چیزن سلا بہ ریش کیا ضروری ٹوٹ کیا ضروری گڑو ہر ادار کیا ضروری اس مز چھ دین دل کیا چھ دین ایک استاد اس یہ سوال پن شاگرد دپنس ای میانی استاد میونت یہ ہوئس پر ریش کلس پر ٹوئی یہ گڑو ہر ادار یہ کیا ضروری ہے شو اہم کا یہ کیا ضروری تھون کس کلس پر ٹوئی تھون کس ہوئس پر ریش تھون کس گڑو ہر ادار تم اس مدن پر استاد آسا دنیا سوال پاتوانے بھی جواب گردن بھی دارس استاد بھی دارس دوران دارس چھو استاد سیکی موٹ ہاں بولان آتس کیا یعنی سیکی موٹ آتس کیا استاد انتوش انتراوی اتمن یاولا یہ ہوئی بچ تو تود سوال کرن ہو دنیا سوال گبرا میں کیا کوئی دنیا چہاز تو جن سیکی موٹ آتس کیا یہ ہوئی تراو بس بھی تو کرو دنیا سنا گبرا دوپس مے تجھ سیکی موٹ اتس کیا گیت رہا مے ہوا ہس من یل ایم سی وش مے ہوا ہس کوکن چھ ڈائریکشن وین کس ہوا ہس کوکن چھ رک وین کس استیشن از من وش ہوا کا طرف وش وین کس پاکا دوپس مے وش ایم سی ہوا کوکن وش وین کس پاکا دوپس یہ چھ اوید سوال کرو رویس پر ریش کلس پر ٹوئی گڑو ہڑ ایدا دوپس بوز ان جواب یم چیز چھ ڈٹرمائن کرن چن ڈائریکشن کوکن چھ چن ڈائریکشن چھ محمد عربی اس کو کہ چن ڈائریکشن چھ مغرب اس یم چھ ڈٹرمائن کرن یم چیز مسلمان چھ یم چیز اس پرزناو اش ممتاز تھارن یم چیز اس یل اس ایک چیز اس تہ مہمان انکار کرنی بی چیز اس تہ بی چیز تل کیا بچو دی ی دین اس من چھ داخل گسن پورو پورو اوریجنل بہ پڑھے ماہ رمضان اس نماز شاید کہاں رتن چھم چھٹی پتہ چھم ضرورت مے چھ مند گسن تاجب تمن لوکن پہ یہ ماہ رمضان وے تجھ پریشان گسن کال چن چھ آسن صدر صاحب نے صدارت اس مسجد مز میٹنگ امام کس کار مز امام کس تے ایشا ماہ رمضان سی ہوتے امام کرن کہاں رتن چھ نا امام ضرورت کہاں رتن کیا شخص کار
آج طرف آسان سارنے ہے امام کس کرو دشنی خبر فون اس تہ کر مز کا فون ہے تو ما ایک لڑکا کا امام و ضرورت یہ رمضان چھو نماز پڑھے کہاں رہتا چھنا نماز پڑھے اس کے شی دین سمجھ اس چھ دین کورمت پنس مزاجس تابع مزاج چھ نس دینس تابع کورمت سانی زندگی ہن مقصد چھ رب سن عبادت اگر اسی مقصدی پورو کرن اللہ تعالی سن قسم نے اس تو دی مو تو نہ اسی مو ور لائے تی چھ اس گو تو رنگس مقصد کر اس پھوڑ ہمیں اٹھا کے پھینک دیا گیا اور یہ دشمنن رو غلبا اس پہ اس بلیم کرن اس بیس مگر پنی حالت سے بدلنے خاطر تیار ام پت چھ اللہ تعالی اک بہترین کتھ کرن بیان وکذالک او گاڈ وَكَذَلِكَ نُوَلِّي بَعْدَ الظَّالِمِينَ بَعْدًا بِمَا كَانُوا يَكْسِبُونَ رب دپن یعنی کہ قوم چھ ظالم گژھن یعنی کہ قوم چھ کیا گژھن ظالم بوسن ظالم حکمران تمن پر مسلط کر بوسن بیاگ ظالم تمن پر مسلط کر اگر اس پر ظالم آ مسلط کرنا ان مطلب وہ اچھ ظالم اچھ ظالم بنے یہ ظالم بنے اللہ تعالیٰ ہن کور بیاکھ ظالم اس پہ مسلط پنن ظلم چھن اس اتھی یوان پنن ظلم یہ اس اتھی کیا مگر دشمن سن ظلم چھ اس اتھی بینن سن کسن ننیوان نائن سن تی گسن جو ظلم آونا اس اتھی کورن سن تیس ننیوان زیادہ تی گسن جو ظلم آونا اتھی مالس تو ماجی سن تیس ظلم گسن جو چھن اس اتھی یوان باین سن تیس ظلم گسن جو چھن اتھی یوان رشتہ دارن ہمسایوں سے جس ننیوان ظلم گسن یہ چھ میں ظلم باسن اور یہ دنیا خطرناک ظلم یا قرآن ون ظلم شرکی ہن ظلم یہ ظلم چھ نس اتھی یوان ننیوان چھ رب سندس الوہیتس ربوبیتس اسماء و صفاتن سے زیادہ تی کرنے یوان یہ ظلم چھ نس اتھی یوان ننیوان چھ ربس بغیر غور پکارنے یوان ننیوان چھ اللہ تعالی اس علاو غورن نش مراد منگنے یوان یہ ظلم چھ نس اتھی یوان گورن ظلم چھ اتھی یوان ہے امریکہ کر ظلم تے چھ چھ تم سن کھت بول ظالم پن نس پانس پٹ پان ز کر پنن ظلم پانس نش دور تو وچ چاہیے زندگی مز بہار حضرت رب العالمین یعنی کہ قوم چھ ظالم بن رب فرماون بوسن بیا ظالم تمن پٹ مسلط یہ کتا نکات ہن امی پارے مختصر جھل کے اہم چیز بن ان پت اللہ تعالی فرماون اتبعوا ما انزل الیکم من ربکم ولا تتبعوا من دونه اولیاء رب دپن توئی چھو اتباع کرن قران تہ حدیث اتباع کرن قران اش تہ حدیث اتباع کریو قران اش تہ حدیث بیم پکیو پت پت بننے لمن مشائخ بیم پکیو پت پت بننے لمن بزرگان بزرگن میں کیا چھو ون ون ایشو مقدم قرآن تا حدیث سی ون تمانے نبا ایشو افسوس آئیں قرآن مجید چھو ایک طرف حدیث چھو ایک طرف دیکھ طرف چھو بزرگ سن قول دپن گی مین بزرگن سمجھ مقدم چھو دی اللہ تعالی سن قسم سو سوال ایک دو چھو بسر کو پھر سائے سے کی جائے بیت مسجد من پھر اس کیا بوئی مسجد چھلی پس من ایک بوٹ آہ امون پنیس امام سلاح قول قرآن پیش حالانکہ میں زون مناسب امس مجلس مز ٹوکن کی مطلب یہ صحیح کیا یہ تھی مجلس گئے اختتام میں ہوں نیارو میں کور امس مصاب میں ہوں امس میں بس یہ ساتھ یہ قول ہونا تھی شو حدیث اس خلاف بعض وانا ہائن سے اتی مگر میں تو گروز نمائی ٹھیک کیا مگر پن نجائے ہون میں اخت مزگس اصلاح پانس پت سمجھو میں سو دبن میں سمجھاؤ کس بڑی میں سو سمجھو سوش میں آخر اس پڑ مانا دبن مگر میں شو پانے مفتی صاحب یہ ون محکل مفتی صاحب کترویت نمازی جی افسوس کیا کرتا جیسے بولا پر یہ حدیث چھ تو دبن مفتی صاحب کا چھ مفتی صاحب چھ مقدم باسن نبی صلی اللہ علیہ وسلم ربنا اتبع تو قران اشت یہ چلا ہو تے ہیں تو دعوت اس کو چھتا اہل حدیث بولا اہ قران اس کو بے رسول رحمت سے فرما باقی رو سوال بزرگ عالم یا ز اولیاء اللہ تمن ہنچنا ابو الحدیث دشمن سون چ اعتقاد من اذانی ولی فقد عازنته بالحرب یضرب اسم الولی ینس دشمنی تے تمس کے رب اعلان اور یمس رب اعلان جان تے تمس اللہ تعالی ذریعہ تو رسوا
بزرگن ہن چھ محبت تہ ہن چھ احترام مگر تم تہ ٲسۍ انسان تمن تہ گٔے خطا گٔے خاص کِنہٕ تمن گٔے نہ خطا یہ چھ کشیر منز تصور بزرگ ٲسۍ معصوم علی الخطا سون چھنہٕ یہ ایمان کیٚنٛہہ ابو بکر صدیق اوس معصوم علی الخطا اتھ چھنہٕ بزرگن ہنٛز ابو بکر صدیقس کوٚر بوٚڑ بزرگ چھا کانٛہہ تیُتھ ولی نِش آز کانٛہہ تیُتھ ولی چھُنہٕ ووتمُت نبی صلی اللہ علیہ وسلمس باد چھُ یتھ امتس منٛز ساروی کھۄتہٕ بوٚڑ ولی سُہ حضرت ابو بکر صدیق تِم تہِ سون چھُ ایمان تِم تہِ ٲسۍ نہٕ معصوم علی الخطا فاروق اعظم اوس نہٕ معصوم علی الخطا علی مرتضیٰ رضی اللہ عنہ اوس نہٕ معصوم علی الخطا عثمان غنی ذی النورہ رضی اللہ عنہ اوس نہٕ معصوم علی الخطا اتھ چھنہٕ چٲنِس بابٕنۍ کتھٕے چٲنِس عالم سٕنٛز کتھٕے چٲنِس بُزرگہٕ سٕنٛز ہاں بُزرگہٕ سٕنٛز کتھ یوٚتام قۄران سُنتس موٲفِق آسہِ تتھ دِمو چشمن منٛز جاے ییٚتٮ۪ن بُزرگہٕ سٕنٛز کتھ قۄران سُنت نٮ۪بر نیرِ سۄ تُلو تہٕ سۄ دِمو دیوارس کیازِ مُقدم چھُ قۄران مُقدم چھُ فرمان جنابِ محمد رسول اللہ صلی اللہ علیہ وسلم اتباع کٔرِو قۄرانٕچ تہٕ أتھۍ منٛز چھُ خٲر بقول خالد خیرے کثیر برکات پتہٕ پتہٕ پکُن چھُنہٕ بیاس خٲر چھُنہٕ ہرگِز تہِ اگر ژٕ کٲنٛسہِ بُزرگس پتہٕ پتہٕ پکہِ اگر ژٕ کٲنٛسہِ ؤریَس پتہٕ پتہٕ پکہِ اگر ژٕ کٲنٛسہِ پیٖرس پتہٕ پتہٕ پکہِ اگر ژٕ کٲنٛسہِ عالِمس پتہٕ پتہٕ پکہِ تِہُنٛد احترام چھُ ٹھیٖک تِہُنٛد عزت چھُ ٹھیٖک تِہُنٛد محبت چھُ ٹھیٖک مگر خٲر چھُنہٕ اتھ منٛز تِمن پتہٕ پتہٕ پکنس خٲر چھُ ییٚلہِ ژٕ پتہٕ پتہٕ پکہِ جنابِ محمد رسول اللہ خیرے کثیر برکات پتہٕ پتہٕ پکُن چھُنہٕ بیاس بہرے حصول جنات پتہٕ پتہٕ پکُن چھُنہٕ بیاس فہما شعور و خواہشی تابعت وٕنۍ چھِ تِمنٕے تابعت تھاوٕنۍ جِنابِ محمد رسول اللہ یہِ نہٕ وَنُن أڑہن مانٕنۍ تہٕ أڑہن نہ حظ مانٕنۍ یہِ حظ چھِم جماعتس مُخٲلِف یہِ حظ چھِم پنٕنِس عالِمس مُخٲلِف یہِ حظ چھِم پنٕنِس مُفتِیَس مُخٲلِف یہِ ہن نہ حظ مانی نہ فہما شعور و خواہشی تابعت تھاوٕنۍ چھِ تِمنٕے سِز وقت چھِ بس اکٕے وات پتہٕ پتہٕ پکُن چھُنہٕ بیاس صلی اللہ علیہ یہِ ژٕ تٔمِس پکیٚکھ پتہٕ پتہٕ ژےٚ چھے پتہ میلی کیاہ دُنیا تہِ سپدِ آباد عقبا تہِ سپدِ روشن کُنے جایہِ لٔگِو نہٕ تۄہہِ قۄرانس منٛز اگر فلٲنۍ عالمس پتہٕ پتہٕ پوٚرُکھ ژےٚ نہ سا گژھِ کامیاب دُنیاہس تہٕ آخرتس منٛز کینٛہہ چھا کُنہِ جایہِ چھا حظ کُنے جایہِ چھُ قۄران کران بیان فلٲنۍ عالمس پتہٕ فلٲنۍ امامس پتہٕ تیٚلہِ گژھِ ہا کامیاب مگر اَسہِ چھِ حظ اِمام مُقدم کٔرمٕتۍ یہِ چھِ افسوٗس سانہِ خٲطرٕ اِمام کَرہون أسۍ مُقدم کاینات کِس اِمامِ اعظم جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلمس پٮ۪ٹھ یہِ چھُ افسوٗس ییٚلہِ ژٕ پتہٕ پکیٚکھ رسول اکرم صلی اللہ علیہ وسلم قرآن چھُ وَنان فقط فازَ فوزَ دُنیا تہِ سپدِ آباد عقبا تہِ سپدِ روشن رٹہِ نالہٕ مٔتۍ سعادت پتہٕ پتہٕ پکُن چھُنہٕ بیاس ٲخری کتھ خالد لُکو بنانی نئی نئی طرز مگر پوس آز گٔے وارا وتہٕ آیہِ نہ قٲیِم کرنہٕ وارا ٹرٛیک آیہِ قٲیِم کرنہٕ أڑۍ دپن ہے اسے سۭتۍ پکھ حق چھُ اسہِ أڑۍ دپن اسے سۭتۍ پکھ حق چھُ اسہِ آز چھِ نوٚو جماعت درٛامُت تِم چھِ مسجد منٛزٕے پان ژٹان تِم چھِ پَلو ژٹان دَپان حق چھُ اَسہِ نِش مگر تۄہہِ چھِ پَتہٕ حق کَتہِ چھُ رۄبہٕ رٲضی کَرنہٕ باپتھ پتہٕ پتہٕ پَکُن چھُنہٕ بیاس رۄبہٕ رٲضی کَرنہٕ باپتھ پتہٕ پتہٕ پَکُن چھُنہٕ بیاس بہرے حصوٗلِ جنت پتہٕ پتہٕ پَکُن چھُنہٕ بیاس أتھۍ آیَس تہٕ سۭتۍ بیٚیہِ ہَم جُڑِتھ تہٕ یہِ کَرو مُکمل تہٕ بہٕ ہٮ۪مہٕ تۄہہِ رۄخصت یُحشر الناس یوم القیامة اللہ تعالیٰ فرماوَن اللہ تعالیٰ سُنٛد پیغمبر فرماوَن ییٚلہِ قیامت اَمہِ پَتہٕ بفا سپدِ لُکھ یِن ترٛٮ۪ن گرٛوہَن منٛز تقسیٖم کَرنہٕ کٔژَن گرٛوہَن منٛز یہِ چھُ قرآن ترٛٮ۪ن گرٛوہَن منٛز گژھن لُکھ تقسیٖم
اخ جماعت آز جنت ربا تھو تم نیان کر تو سون شمار تم ادا اخ جماعت آز جنت یمن ابدی کامیابی میلی بیاکھ جماعت آ جہنمی یمن ابدی ناکامی قیامت کی کامیابی تو ناکامی ہو بیاکھ معاملہ بڑا عجیب اگر دنیا مز اخ شخص کامیاب آس پہ ناکام گو ممکن چھو ناکام آس پہ لیکن بے کامیاب یعنی یہ اپرچونٹی کامیاب ہوسک ہے کان شخص ناکام ناکام یا ناکام ہوسک ہے کان شخص کامیاب مگر آخرت کی کامیابی تو ناکامی ہو یوتام تعلق اس تک کامیاب گو سو گو ابدن ابدا خطر کامیاب اس ناکام گو سو گو ہمیشہ خطر تم گروہن مز آس انسان تقسیم آپ گرو جنت بیاکھ جہنم ترم گرو آراف والے تم عمل برابر تم بدی برابر یعنی گناہ تو ثواب برابر تم آراف اخ نیکی آن پر گھن جنتس مگر انم کتھی نیکی اخ نیکی آ پر جنتس مجھے گھن گناہ تو ثواب برابر اعراف اخ نیکی آسک پر جنتس مجھے گھن دیکھا کا ہی نیکی روایت کر جناب محمد رسول اللہ صلی اللہ علیہ وسلم تمو فرمو یم گسن لاڑن لاڑن ماجن پنن اخ شخص گس ماج نش ام ساسن گناہ تو ثواب برابر درسے مین موش دنیا مز ہم صحیح تربیت کرن صحیح پرورش کرن ای مین والدہ ثے رشت ثے دتم پن خون ثے دتم پن زو ثے تھو تم پرت کا پن چیز پیش کش بوشو سے اس اخ نیکی جمع تاکہ بہ گھا ای مین والدہ ژے ورتو تم شفقت دنیا سندر ژے ورتو محبت مے سے دنیا سندر بے انتہا اخ نیکی دے تم بہ گھا جنتس تشے پتہ موج کیا ولی شفیق موج یس انس اولاد سن خاطر کیہ تشی کر کنے حدس پر تشی موج کنے حدس پر تشی موج یس یمن پنس گوبرس درس ای مین گوبر ول میں نزدیک برٹت پنن کھورن تل بشس ارکس مز پان پھٹ مز دو میں ارک نش دی رب نجات یہ میں موج پنس نیچی بس مالس گیس مول کرن کار گرواجن نش گیس گرواجن کرن کار بویس نش گیس بوئی کرن کار یہ گیس مایوس دنیا سمجھ دوشن ہے بسن ایک ووٹ سے آدمی الیکشن ہار جائے یہ گیس قیامت کے دو اکی امر ستاری انسان الیکشن اکی حمل ستھاری انسان کامیاب یہ گھس نہ کامیاب اخ عمل پیس پائے کوئی نہیں دے پانو کیا کر اخ روز محشرس خالصن تامن آسد الماس پانو کیا کر اخ تت گت کارس نبی تی مرسن یتی کھنتراس یہ کرن بیان شیخ نور الدین رحمت اللہ ہا پان یم دو دوزخ تاون تتہا دپ ہم ساس کت جوت گناہ پنن تتی پانے مارن تتی ہا دپ ہم ساس کت جوت اکی عمل ست ہاری قیامت کے دو اخ انسان اس پر جو کوشش کرے عمل پیز نہ اس فقیر زانی اکٹ کھوٹ لکٹ عمل تے پیز نہ کیا زانی یہ عمل ادھر کا قیامت کے دو مزید تے اس کی چیز تو ابرو کے بیان کریں خلال کرو اکتفا ایک پیٹ تھکا اور تیشی بیش دور تیسا پر سوات اللہ تعالیٰ تھینو تیسا رنی سلامت رب کلی دن بستی پر حفاظت دن اللہ کس پر حفاظت چونکہ یہ چیز سریس محترم کوئی ان سبن علاق تو یہ تعالیٰ کس کیا پروز مزید باز یہ چھو کوئی ان سب پاندر بین محترم گرامی کرن من گوشی تو کیا مزید باز پڑھنے چھو ضرور یہ تن یہ پر گرامی قدر آسن محترم مکرم آسن تک آسن الحمدللہ دینی تربیت آسن تب چھ صرف یاد دہانی کرنے خاطر کوئی کن سات مین محترم کر شکایت اس والن تو اوریت تو آسن بیم سات بستی من یہ آسن تو پتہ کیا سمجھ ضرورت یہ کوئی ہم سب بشر زان بار مشو بس کے تنے سے مولا سے بار بار سو کن سات آسو اس میں انشاءاللہ اللہ تعالی تو سارے پر صفات سندر کو دل بیمار ان کے رب شفا